حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين وجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الله تعالى سكن شبه شمار حمد صنع شكر يم الله سبحانه وتعالى هم تويت رساس يتنكا مجلس اندر پانوان يكوات جمع گئ. الله رب العالمين كرين تهون تي سون تي يتجاي سمن پنن دربار قبول. درود و سلام اسم جناب محمد الرسول الله صلى الله عليه وسلم هم پیٹھ يمو يت امت اسلام يدين اسلام واتنو حمد و صلاة و درود و سلام پت. انسان چو زندگی اندر مختلف کامی دیون انجام پرت کنی کامی اندر چو اکس انسان مدات مقصد آسان کہ بغوصوص یہ قوم کرنس اندر کامیابی لگن بغوصوص یہ قوم کرنس اندر کامیاب و کامران غصو یس جس پنی زندگی مزن کام کرانچ مقصد چیسا آسان خالص کامیاب مگر کامیاب چو سوئی یس نت نقش قدمس پٹن پیٹ یس دمن خطوات پٹن پیٹ يس دمن ترائقن پڑن پاك يم خطوات يم وط يم ترائق اس قرآن مجيدن دیت بیدت محمد رسول الله صلى الله عليه وسلم تمام قانن فاقوی حال سوچو رب فرماون قرآن مجيد اس اندر فرماون ومن يطع الله ورسوله يم اطاعت کر الله تعالى سس بيكرن اطاعت تم سنس رسول سنس صلى الله عليه وسلم. رب قائنات فرمو فقد فاز فوزا عظيما. الله تعالى چو تم سي شخص اس بڑ کام یہ بھی کرنا تا گویا يسن پنی زندگی اندر کامیاب چو بسان غصن تم چو ضروری کرن رجوعات رب اس کن بے محمد رسول الله صلى الله عليه وسلم. قام يبي تقام روي چه يمن دون چيزن زبنج زندگي ون قات كم معاملة انق پیش برات کن معاملة سمدن تجي يمز چيز يا پیغمبر رحمت علی صلی اللہ علیہ وسلم چنس فرما برداری اندر چو خوری کر تاتمازن چو رد نئی وسا صحیح مسلم کتاب الطلاق صحیح مسلم چه حدیثش کتاب آت اندر چی کتاب اخ یت کتاب ناوی چو کتاب الطلاق او طلاق چو دسان نکاح گرز کی پتر طلاق آر چو دسان نکاح باب گویا امام مسلمان چی ان کتاب الطلاق بروت کتاب النکاح ذکر کرمت ضروری آت کتاب الطلاق اس اندر چو حدیث بارن اکبران خاتون آئی در قدمت محمد رسول اللہ صلی اللہ علیہ وسلم یہ مس خاتون ناو جو فاطمہ بنت قیس رضی اللہ تعالی عنہ ان کو عرض یا رسول اللہ صلی اللہ علیہ وسلم میں جو خاندار طلاق وان کیا جو میں نے خطر شریعت ورا طلاق کی باری مو طلاق کی مغلدہ مو وان کیا جو میں نے خطر حکم نبی رحمت و جواب علیہ السلام فاطمہ بنت قیس تم نے سکی طلاق چاہی اندت مقلی مدیج شش مدیج خبر یتی طلاق وقت مقلی طلاق چاہی اندت مقلی فاطمہ بنت قیس آئی بی محمد رسول اللہ صلی اللہ علیہ وسلم نبی رحمت علیہ السلام فرمو فاطمہ بنت قیس دونس عدت مقلی مگر میوانت یک تیمس دوران
يمشي يوم ني مسجد الكرز بياخ بياخ نكا فاطمة شو جواب دوا أهنز يا رسول الله صلى الله عليه وسلم مني شاي كوز كوز مني شاي ترشكس تم تنوى شو صحاب صحاب المزن شو كل صحابي سمو حضرت معاوية رضي الله تعالى عنه يمت صحابة كرام الإسلام هاي كلهم عدول تمت سريعا أسسار نباج بنن أصلاف المطلق رتزن تاو كاش صحابة مطلق انغشت كهان كي فرطن كيس كم يدلوك واريو سانيو عزيزو واريو سانيو شفيقو لوبن يدير بر انجينر نش يس انجينر صحابة كرام انغس زاد یہ معاویہ رضی اللہ تعالی عنہ شیوان امس نکو پیغام دمس بیا کو سا دمس بیا قال ابو جہل رضی اللہ تعالی عنہ دمس تریم کو سا دمس تریم دا اسامہ بن زید رضی اللہ تعالی گویا کہ صحابی ہے کہ صحابی ہے نکو پیغام فاطمہ بنت قیس وان چو يمن ترين مزر اكي ستن نکاح کرن فاطمة بنت قيس رضي الله تعالى عنها مگر يمن ترين مزر چو چنن وول يمن ترين مزر چو فاطمة سن خلق خاندار چنو چنن وول محمد رسول الله صلى الله عليه وسلم قرنك کو سون میں قرنك شو حضرت معاوية رضي الله تعالى عنها معاوية سمطلقا فرمو نبی رحمه صلى الله عليه وسلم فاطمة بنت قيس دبنس امي ستن کرزن سن نکاح کیا وجه دمنس لأن هذا الرجل طيب يسمع ويشو يشو مالي اعتبار كمزور امشي المال كهن دلما ابو جهل دمنس امشي سجن تكرزن تكرزن فهذا رجل ضراب للنساء تكاز يس ابو جهل شي يشي زنان زبردست لايا اختیار کرن وہ جو محمد رسول اللہ صلی اللہ علیہ وسلم دمنا سیشی مستورات الغایا بکس روایت اس اندر چو ابو جہم چن پھیک پٹا لور وسان بول یعنی تیمی چو ڈنڈ آسا پھیک سی پہ اختیار مساوات نہ چو معاویہ تو صحابی نہ چو ابو جہم تو صحابی وان بچو رجا کوئی یہ مسناو چو اسامہ بن زید رضی اللہ تعالی عنہ نبی رحمت صلی اللہ علیہ وسلم فرمو فاطمہ بنت قیس ولیکن اسامہ بن زید ہاں اگر چاہ نکاح کرن چاہ ایمن ترین مرد چکر جی کمی سوئی اسامہ بن زید مگر فاطمہ چون گرز اسامہ سے نکاح کرن ایک اس روایت اس اندر چو شارعین اکرم ذکر کی فاطمہ جو اونگ جس سے دن اشار ہو پیغمبر کریم صلی اللہ علیہ وسلم بناس کرانا ایمن سے دن کیا مگر چون کے اختیار کیم کو لیے محمد رسول اللہ صلی اللہ علیہ وسلم اشت تمام قابل مصبان پان تھا ان تابع پیغمبر رحمت علیہ الصلوۃ والسلام یتی پیغمبر رحمت صلی اللہ علیہ وسلم اسامہ بن زید چون فاطمہ اس فرمو تم استاعت اللہ و طاعت رسولہ خیر لکی اللہ تعالی سس فرما مردی بے تم سنس رسول سس فرما مردی تات مزن چو چاہنے خطر کھرے یہی فاطمہ بنت قیس شکرم بیان دپن یتی میں اسامہ بن زید سے نکاح کر ام پتن یل اس بوز وٹ اس پکان سوری صحابہ اس اس کن وچک رچت کران کہ کس جور چو بنامت ذات ذل جلال حضرت اللہ جل شاہ مگر یہ جور کر اختیار محمد رسول اللہ صلی اللہ لہذا یتن ہی ان مجالس ان مزن چو ضرورت کہ اس روزو رب صدی تابع اس روزو تابع محمد رسول اللہ صلی اللہ علیہ وسلم ضرور کرے یت رشتس پوچھر یت رشتس کامیاب و کامران رب ذوالجلال محترم عزیر صاحب یہ جو معروف تھی چھو اور یہ تھی اس عزیر صاحب اس متعلقا چھے زاننے چھ کوشش کران تیل چھے ایسے واریہن چیزن متعلقا زان کری لگن کی تم ز صفت چھے امیس اندر لبن یوان یم ز صفت نبی رحمت و فرمو علیہ السلام و کوئی کہ اگر تو لڑک چنن آئیسی تمن مزن گسن کس سے پتو چی ز گرن فرمک اذا اتاکن من تردون دینہو و خلقہو فزوجو گرن فرمو
اگر تُہۍ کٲنٛسہِ لڑکس منٛز زٕ چیٖز وٕچھو، اکھ وٕچھو دیٖن تہٕ بیٚیہِ وٕچھوس اخلاق، تٔمِس لڑکس سۭتۍ ٲسۍزیو أچھ ٹُوِتھ کران، تٔمِس سۭتۍ ٲسۍزیو نِکاح کران. دیٖن تہٕ اخلاق یہِ چھُ انتہٲیی اہم، یہِ چھُ ضروٗری بٲژن. دیٖندار گژھِ آسُن لڑکی تہِ، اخلاق واچن گژھِ آسٕنۍ کوٗر تہِ، اور تہِ پران دیٖندار گژھِ آسُن لڑکہٕ تہِ، اور اخلاق وول گژھِ آسُن لڑکہٕ. یِتھُے ہیوٗ رِشتہٕ چھُ گژھان کامیابو کامیاب. لِہذا اللہ تعالیٰ ہس کرٕ بہٕ دُعا کہِ اللہ تعالیٰ کٔرِنۍ وۄنۍ سانہِ بیٚنہِ أتھۍ گرس منٛز آباد، اور أمسٕے بچس سۭتۍ کٔرنکھ آباد رۄبس جلال. یُس مےٚ یتھ مجلس منٛز خوشی گٔے محسوٗس سُہ چھُ یہِ کہِ یُس وقت یِمو دیُتمُت اوس برابر آیہِ یِم تتھ وقتس منٛز، اور یِمن رِشتن اندر وقتس قدر گٔے تِمے رِشتہٕ چھِ برونٛٹھ پکان. یِمن رِشتن اندر وقتس بے قدری چھِ گژھان تِمن رِشتن چھُنہٕ پتہٕ سُہ قدر تہِ روزان. وقت چھُ تُہُنٛد تہِ غنیٖمت، سون تہِ چھُ غنیٖمت. وقت چھُ تُہُنٛد تہِ قۭمتی، سون تہِ چھُ قۭمتی. اور اَڑٮ۪ن مجالسن منٛز چھُ انسان دپان بہٕ کیازِ ژایوس یہِ، اَڑٮ۪ن مجالسن منٛز چھُ انسان دپان بہٕ کیازِ ژایوس یہِ. أمِس کورِ مٲلِس چھُ گوٚبرٕ مٲلۍ. بہٕ چھُس نہٕ یِم مجلسس کتھ کران کہِ بہٕ چھُس کران باقین مجالسن ہٕنٛز کتھ. کورِ مٲلِس چھُ گوٚبرٕ مول دِوان ٹایم بہٕ حظ یِمے نَیہِ بَجہِ، مگر یِہوے گوٚبرٕ مول چھُ پتہٕ أمِس کورِ مٲلۍ سُنٛد گرٕ واتان رٲژ سٕنٛزِ اَکہِ بَجہِ. یِم گوٚبرٕ مٲلۍ چھِنہٕ أکِس خاندان سُنٛد وقت کران برباد حظ کیٚنٛہہ، یِم چھِ اَکہِ قبیٖلُک ہتن دۄن ہتن نفرن ہُنٛد وقت کران برباد، دۄن ہتن نفرن ہُنٛد وقت کران برباد. بیمنا تہٕ پارِم پورا اَتھ چھِنہٕ زیادٕ فرق کیٚنٛہہ، یہِ چھُ دہن مِنٹن ہُنٛد سفر، دہن مِنٹن ہُنٛد چھُ یہِ سفر. الحمدُاللہ یِمو یہِ وقت دیُت یِم آیہِ برابر تتھ وقتس پٮ۪ٹھ، یِم گٔے حٲضر. اللہ تعالیٰ کرِ ییٚتہِ یور تہِ انشاء اللہ کامیابو کامران، ییٚتہِ یور تہِ روزن یِم وقتہٕ کی پابنٛد. بیٚیہِ یِم زن ماشاء اللہ یتھ مجلس منٛز مےٚ چہرٕ چھِ نظرِ گژھان، دِل چھُ مےٚ ونان کہِ بہٕ پرٕ ہا خۄدوٲنی کانٛہہ طویٖل، مگر بہٕ چھُس نہٕ طویٖل پرٲنی. تُہُنٛد یِم چہرٕ وٕچھِتھ سٲری یتھ مجلس منٛز چھُ انسان ونان کہِ اگر انسان پنٛداہ منٹ علاوے کرِ قرار پرواے چھُنہٕ کیٚنٛہہ. نتہٕ چھُ مےٚ اَڑٮ۪ن مجالسن منٛز دِل ونان سَتو مِنٹو دَہو مِنٹو علاوٕ مہٕ بیٚہہ ژٕ یتھ مجلس منٛز. اور مےٚ چھُ شاید اَمہِ چیٖزُک تذکرٕ کوٚرمُت یہِ تیُتھُے واقع گوٚو اوترٕ تہِ. شخص چھُ دِوان ٹایم، مےٚ چھُ اکھ چیٖز عادت، بہٕ چھُس نہٕ ہفتن پتہٕ نِکاح پران کیٚنٛہہ. یوٚتانۍ أسۍ یہِ سورُے قوم پنُن پان بدلایہِ، یہِ باقٕے یِم لُکھ چھِ تِم کِتھ پٲٹھۍ بدلاوو أسۍ؟ یہِ چھُنہٕ مے یوتن بدلاوُن کیٚنٛہہ، اَمہِ خٲطرٕ چھُ تۄہہِ تہِ محنت کرٕنۍ، اَمہِ خٲطرٕ چھِ اَسہِ سارنٕے محنت کرٕنۍ. اگر یہِ جماعت وٕنکیٚنس پنُن رِشتہٕ گٔے، پنُن خانٛدر گٔے، پنُن نِکاح سرمٔنی گٔے رٕتٮ۪ن آدابن مُطابق یہِ طے کران، مُنعقد کران، ضروٗر دی معاشرس تہِ کامیٲبی رۄبِ ذوال جلال. گوٚبرٕ مول چھُ وَنان نو بجے چھُ أمِس لٔڑکس حظ کورِ مول چھُ گرٕ آسان، کٔژِ بجہِ؟ مےٚ کُن تھٲیزیو تُہۍ سٲری دیان. یُس بہٕ تۄہہِ سانہِ وادی ہٕنٛز حالت چھُس بہٕ کران ذِکر، نو بجے چھُ ٹایم، کھۄتن چھُ ساڑٕ نو. وۄنۍ ییٚمہِ ساتہٕ مےٚ دوستن ووٚن ہے اِرشاد صٲب ژےٚ حظ چھُ خۄطبہٕ نِکاح پرُن، تۄہہِ ہے مہربٲنی ٲس وغیرہ، یہِ حظ چھِ یِتھ پٲٹھۍ، یہِ حظ چھِ یِتھ پٲٹھۍ وغیرہ اللہ وعلیٰ. وۄنۍ ییٚمہِ ساتہٕ أمِس مےٚ ووٚن اگر نو بجے چھِ، ساڑٕ نو چھُ خۄطبہٕ، بہٕ ہٮ۪کہٕ ساڑن نون تانۍ آرام سان خۄطبہٕ نِکاح کنکلوٗڈ کٔرِتھ. دوٚپُن ٹھیٖک حظ چھُ، نو بجے چھُ ٹایم، نَیہِ بجہِ چھِ أمِس لٔڑکس کران فون یِم. تۄہہِ چھا پتہ یِمن دۄن گرن کوٗتاہ فٲصلہٕ اوس؟ یِم ٲسۍ نہٕ شیٖتھ کِلوٗ میٖٹر کیٚنٛہہ، یِم ٲسۍ دہ مِنٹ فٲصلہٕ. یوٗتاہ تۄہہِ بیٚمِنِس تہٕ پٲرِم پورِس فٲصلہٕ چھُ یوٗتاہ تہِ فٲصلہٕ، اکھ تہِ اَمہِ کھۄتہٕ کمٕے. نو بجے چھِ یِم وَنان یِمن کہِ بس حظ اَسہِ حظ اوس اکھ نفر اوٗرۍ، مہراز چھُ گیٹس پٮ۪ٹھ پَلو وَلو لٲگِتھ، بس سُہ نفر آو تہٕ أسۍ حظ درٛاے. گوٚو اگر نہٕ یِم نَیہِ بجہِ وٲتۍ کِہیٖنۍ، دَہہِ مِنٹہِ پٮ۪ٹھ نَیہِ وٲتۍ نہٕ کِہیٖنۍ، یِم گژھن ساڑِ نَیہِ واتٕنۍ. خۄفتہٕ نٮ۪ماز تہِ پٔر اَسہِ الحمدُاللہ، خۄفتہٕ نٮ۪مازِ پَتہٕ کوٚر ڈِنر تہِ الحمدُاللہ. ڈِنر کرنہٕ پَتہٕ چھِ وۄنۍ بیٚیہِ فون کران، یِہٕنٛدۍ یِم دہ مِنٹ چھِنہٕ سَپدان. مےٚ ووٚن دوستن، دوٚپُن اِرشاد صٲب کیٛاہ حظ، مےٚ اوس اب مےٚ نِش جاوُن، مےٚ اوس پَزیا گژھُن؟ دوٚپُن نہ حظ کِہیٖنۍ گژھو، یِم کرن پانے اِنتظام. وٕچھُس بہٕ پیاران، مےٚ دوٚپ وقت کرو نہٕ ضایہِ کہِ مےٚ کٔرۍ کالجُک پیپر، مےٚ لٲج کالجکٮ۪ن پیپرن مارکِنٛگ ہٕنٛز کرٕنۍ. بہٕ چھُس مارکِنٛگ کران کران کران، فون آو دوستس آو فون، ہے ارشد صٲب أسۍ حظ آیہِ. بہٕ چھُس اَمہِ ساتہٕ کُلاکس کُن نظر ترٛاوان، اَمہِ ساتہٕ چھُ وُہ مِنٹہِ کم اکھ، نو بجے اوس ٹایم،
كرموز أمر إن شاء الله يتبرن أشوبك ناس الحمد لله وقت أسبرن غوي نكاح الله تعالى بوشنا يمن دون بزن نكاح بيكره كام يابو كامران إن شاء الله يتوش يبور مجلس يتنك خزغوا بور مجلس يتنك خزغوا يتش أسي لڑك موجود محترم عزير صاحب يش أصالة ني نكاح امش بان طرف زغوا چلمت الحمد لله اور يتزان سن حمشير چه تمشو ولي بني والد صاحب اور حق تشو حق تشو امسي حق تشو مالس نچ اڑ مال بنا اسو چھ من چھ اور اسن یہ کیا گل یہ چھ یہ چھ مجلس تہندس تمام رشتہ کی شوب کرے اللہ تعالی یہ مجلس قبول کرے تہند رشتہ چھ بنیاد چھ یہ مجلس آج گچ یمن دون بزر عقد صحیح آج گچ یمن مکمل عقد مکمل نکاح گچ آج باقی گئے ہو فارمالٹی نا سو گڈ اکھ چیز پتہ گو بیا چھ پتہ گو بیا یہ سنس کلچر اس اور فسمن جا مگر معمول چھ یہ بنیاد چھ یہ مجلس یت مجلس مزن چھو امس سانی ہمشیر اس ولی سو چھ پنی مول الحمدللہ ویم ساتن میں گاوا وچ امس سانی ہمشیر چھ پنن بیز گویا فی الحال چھ مے باسان اچھن یت رشت کرنس مزن ونی شریعت نبر اچھن نبر کہ الحمدللہ اللہ تعالی تین شریعت سندری یتو چھو زگاوا کی چنمت اور زگاوا دسن اسن معتبر نبي رحمت عليه الصلاة والسلام فرمو لا نكاح إلا بولي وشاهد عدل نكاح چون يوان ولي سن پرمشن ورائي بے گسن کس گواسن مگر تم گسن حوئی گواسن کہ تم گسن عدل کرن والی گواسن تم گسن عدل گواسن تم گسن کس سن ناسن غلط کرمت تیت گوا گسن آسن رشت سمز یہ چھ عبادت اس مجلس ات پر نسطان خبتا نماز پر ات پر نچ یہ مجلس عبادت اور یہ زونیت عبادت یہ مزونیت عادت اللہ تعالیٰ کریم یہ مجلس کامیاب کر دیا.